باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 31 مئی 2021، رٮ۪تُک پٔتِم دۄہ چھُ آز۔ سون کلاس چھُ فورتھ پرائمری، سبجیکٹ سون چھُ کشمیری، ٹاپک سون چھُ اول سوُر۔ شُکر، اول سوال چھُ اَسہِ پوٚرمُت، آز چھُ اَسہِ دوٚیِم پیراگراف یِوان پَرُن اول سوالُک۔ اَسہِ پَریو یہِ کہِ اِنسان گژھِ ہمیشہٕ مُتوازِن غذا کھیوٚن، تِکیٛازِ مُتوازِن غذا سۭتۍ چھُ اِنسانَس صحت ٹھیٖک روزان۔ ماسٹر جی، تہِ چھُ پوٚز، غذا گژھِ مُتوازِن آسُن۔ روٗہی جانَن وَنیٛاو أمِس، اِنسان گژھِ نا مُتوازِن غذا آسُن؟ اِنسانَس گژھِ نا مُتوازِن غذا آسُن؟ دَپان، مُتوازِن غذا سۭتۍ چھُ صحت ٹھیٖک روزان۔ ہُہ ووٚتھ ماسٹر جی أمِس واپَس، تہِ چھُ پوٚز، غذا گژھِ مُتوازِن آسُن، صاف آسُن۔ بانہٕ گژھن صاف آسٕنۍ۔ کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن۔ اما پوٚز، اول سوُل گوٚو نہٕ مُتوازِن غذا، اول سوُل چھَنہٕ صاف آسان۔ مٲلَن تہٕ وارسَن منٛز چھِ اکثر کھٮ۪ن چیٖز ناصاف آسان۔ یِتھۍ واریاہ چیٖز کھٮ۪نہٕ ما گوٚو مُتوازِن غذا؟ عدنان، سر، تیٚلہِ کیٛاہ گوٚو مُتوازِن غذا؟ ماسٹر جی ووٚتھُس، مُنٲسِب مقدارس منٛز اَکے ساتہٕ کینٛہہ صاف تہٕ شوٗژ چیٖز کھیٚنۍ۔ یعنی وَنان چھُ مقدارس منٛز اَکے ساتہٕ کینٛہہ صاف تہٕ شوٚدۍ چیٖز کھیٚنۍ، سُے گوٚو مُتوازِن غذا۔ مثلاً، صُبحٲے زَن کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیالہٕ ہن، ژۄچہِ سۭتۍ ماچھ رَژھ ہنا تہٕ سۭتۍ سُوِتھ ٹھوٗل ہنا، اَمہِ سۭتۍ روزِ تس صحت ٹھیٖک۔ یعنی اِنسان ییٚلہِ صُبحٲے وۄتھِ نیٚنٛدرِ، ژۄچہِ سۭتۍ چاے چیٚیہِ، ژوٚٹا کھیٚیَس سۭتۍ، ژۄچہِ سۭتۍ ماچھا تہِ کھیٚیہِ، ماچھ رَژھا تہِ کھیٚیہِ، بیٚیہِ آسٮ۪س ٹھوٗل سُوِتھ، ٹھوٗل ہنا کھیٚیہِ، اَمہِ سۭتۍ چھُ اِنسانَس صحت روزان ٹھیٖک۔ عدنان، سر، مےٚ توٚر وۄنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت۔ عدنانَس آو وۄنۍ سمجھ کہِ بہٕ کِتھ پٲٹھۍ اوسُس بٮ۪مار پیوٚمُت۔ تَوَے چھِ وَنان أمِس عدنان، جناب، ماسٹر جی یَس وَنان، سر، مےٚ توٚر وۄنۍ فِکرِ۔ أمِس آو یہِ سمجھ کہِ بہٕ گٔیَس مٲلَس منٛز، تَتہِ کھیوٚو مےٚ اورٕ یورٕ ہِنٛدوَن تہِ، خربوٗز تہِ، یہِ چاکلیٹ تہِ، کُلفی تہِ، بیٚیہِ کانٛہہ چیٖز تہِ کھیوٚن، تہٕ تَمہِ سۭتۍ تہِ گوٚو مےٚ صحت خراب۔ تہٕ اس لیے پَزِ اِنسانَس صاف چیٖز کھیوٚن، بیٚیہِ پَزِ اَکی ساتہٕ مُنٲسِب مقدارَس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شوٚد چیٖز کھیٚنۍ۔